کٲشِر زخم میٲنۍ بٔلۍتن مےٚ از خدایا۔ اللہ تعالیٰ ہن چھُ اسہِ سارنٕے تہِ دیُتمُت، یتھ پٮ۪ٹھ اسہِ دۄہس راتس پزِ تٔمۍ سُنٛد شُکر کرُن بیان۔ ییٚلہِ أسۍ قرآن مجید چھِ کھولان، قرآن مجید کٮ۪ن سورہ مبارکن منٛز چھُ اکھ سورہ شریف سورۃ الرحمن۔ 31 جاین چھُ رب ونان أمِس انسانس تہٕ جِنس، 31 جاین۔ دپان چھُس، اے انسان، اے جِنہٕ، کتھ کتھ میٲنِس نعمتس ٹُیکھ ژٕ أچھ، کتھ کتھ میٲنِس نعمتس کرکھ ژٕ تکذیب، کتھ کتھ میٲنِس نعمتس کرکھ ژٕ انکار۔ أمِس انسانس تہٕ جِنس مُخٲطِب گٔژھِتھ چھُ اتھ سورہ شریفس منٛز ونان رب، خلق الإنسان من صلصال كالفخار وخلق الجان من مارج من نار فبأي آلاء ربكما تكذبان۔ دپان چھُس، اے انسان، اے کتھ کرن والہِ، اے وعظ پرن والہِ، اے تجارت سنبھالن والہِ، اے نوکری کرن والہِ، بی ٹیک کرن والہِ، ایم ٹیک کرن والہِ، اے کرورن حساب کرن والہِ، لچھن دۄہس پھِر دِنہٕ والہِ۔ سب والے۔ خلق الإنسان من صلصال كالفخار وخلق الجان من مارج من نار۔ یُس یہِ کتھٕ کرن وول انسان چھُ، یُس یہِ تجارت کرن وول انسان چھُ، یُس یہِ زمیٖندٲری کرن وول انسان چھُ، أمِس چھُ رب دپان، چھے پتہ ژٕ کتھ چھُکھ مےٚ پٲدٕ کوٚرمُت، کِتھ پٲٹھۍ چھُ مےٚ پٲدٕ کوٚرمُت؟ رب چھُس دپان، مےٚ کوٚرمَکھ ژٕ خۄشک میٚژِ پٲدٕ۔ صلصال گٔے خۄشک میٚژ، فخار گٔے یۄس میٚژ نارس منٛز زالنہٕ آسہِ آمٕژ، یتھ أزچہِ اصطلاحس منٛز چھِ ونان کلے آف پاٹری، یۄس اتھ نارس منٛز زالنہٕ آسہِ آمٕژ، یتھ آواز آسہِ، أتھۍ میٚژِ کوٚرمَکھ پٲدٕ۔ یُس یہِ جِن چھُ، یہِ کوٚرُن پٲدٕ نارٕ ریٚہہ، مگر تتھ ریٚہہ یتھ نہٕ دٕہ اوس سۭتۍ، وِدآوُٹ سموک۔ أتھۍ ریٚہہ کوٚر مےٚ پٲدٕ یہِ جِن۔ ژٕ کوٚر مےٚ خۄشک میٚژِ پٲدٕ، ژٕ کوٚر مےٚ زالنہٕ آمژِ میٚژِ پٲدٕ۔ پتہٕ چھِس یہِ ونان، فبأي آلاء ربكما۔ بس کتھ کتھ میٲنِس نعمتس کرکھ ژٕ انکار، تکذیب؟ مےٚ کیٛاہ دیُتمے نہٕ؟ یہِ کینٛژھا ژےٚ ضروٗرت اوسُے، تہِ دیُتمے۔ آب، ہوا، ثمرات، میوہ جات، اہل و عیال، جائیداد، زٔمیٖن، وٕچھُن، بوزُن، مینُن، تولُن، خرچاوُن، یہِ سورُے کوٚر مےٚ عطا۔ مگر یہِ دیُت مےٚ تِمن تہِ، یِمو نہٕ ایمان اوٚن۔ یہِ چھُ بعض اوقاتن اندر غٲرن تہِ دیُتمُت پروردگار۔ یہِ چھُ اللہ تعالیٰ ہن دیُتمُت فرعونس تہِ، ہامانس تہِ، نمروٗدس تہِ، قارونس تہِ۔ یہِ چھُ اللہ تعالیٰ ہن دیُتمُت ابو جہلس تہِ۔ بعض اوقاتن اندر دیُتُن پننٮ۪ن کم، پننٮ۪ن دیُتُن تیوٗتاہ کم، رٮ۪وایتن منٛز چھُ آمُت، پنٕنۍ فاقہٕ کرنٲومٕتۍ رۄبِ کائناتن۔ موسیٰ علیہ الصلوۃ والسلام پکنووُن مصر پٮ۪ٹھ مدین ننہٕ وول۔ مدینس منٛز وٲتِتھ دیاونووُن أکِس کُلِس تلہٕ کنہِ ڈاکھ۔ اتے دِژ کرٛیکھ موسیٰ علیہ الصلوۃ والسلام۔ سورہ قصص چھُ، رب إني لما أنزلت إلي من خير فقير۔ مصر پٮ۪ٹھ مدین وٲتِتھ کُلِس تل ڈاکھ ترٛاونہٕ پتہٕ موسیٰ علیہ الصلوۃ والسلام ربس لایان ناد، اے میانہِ رب، یہِ کینٛژھا مےٚ دِکھ، تمہِ خٲطرٕ چھُے فقیٖر حضرت موسیٰ علیہ الصلوۃ والسلام۔ نہ چھُم پایَن مُبارکن کھۄربان، نہ چھُم کُنہِ جایہِ ڈیرٕ، نہ چھُم کُنہِ جایہِ کھٮ۪ن چٮ۪ن تیار۔ سٲرسٕے متعلق چھُ اظہار پارٕ کران فقیٖر بٔنِتھ موسیٰ علیہ الصلوۃ والسلام۔